یہِ چھُ قرآنِ مجیٖد ونان، یوٚتتھ تام مُسلمان ایٖمانس سۭتۍ شرک رلاین، یِمن میلہِ نہٕ امن تہٕ سکوٗن۔ ییٚلہِ یِم پنُن ایٖمان کرن صاف، شرک نِش روزن پاک، أولئك لهم الأمن وهم مهتدون۔ رب فرماوان، یِمے لوٗکھ لبن امن، یِمے چھِ ہدایت وٲلۍ۔ ہاے افسوس، ہاے افسوس یِمن مُسلمانن۔ کاش یہِ مُسلمان أمِس ونہِ ہے قرآنِ مجیٖدن دِژ کعبس دلیٖل، فليعبدوا رب هذا البيت۔ مُسلمان، ییٚلہِ ژٕ کعبس برونٛہہ کنہِ جُککھ، ژےٚ گژھی خیال آسُن، بہٕ چھُس نہٕ کعبس جُکان، بہٕ چھُس جُکان کعبہٕ کِس خۄدایس۔ مگر یہِ مُسلمان گِریو تیوٗتاہ، أمۍ دِژ قبرِ وٲلِس کعبس مُقابل مُشابت۔ أمۍ کوٚر قبرِ سجدٕ تہٕ دوٚپُن، کعبس تہِ چھُ سجدٕ کرنہٕ یِوان۔ إنا لله وإنا إليه۔ کیٛاہ چھِ لُکھ بوزان؟ توحیٖد بوٗزِو، توحیٖد۔ ییٚلہِ نہٕ لُکھ کھوژن شرک ونان ونان، شرک ونان ونان ییٚلہِ نہٕ تھکن، مُسلمان گژھِ نہٕ توحیٖد بوزان بوزان تھکُن۔ یہِ گژھِ نہٕ توحیٖد ونان ونان تھکُن کینٛہہ، واللہ۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: فاعلم أنه لا إله إلا الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم لا تدع لنا ذنبا إلا غفرته، ولا عيبا إلا سترته، ولا عسرا إلا يسرته، ولا هما إلا فرجته، ولا مريضا إلا شفيته. يا شافي الأمراض اشف أمراضنا. يا حلال المشكلات حل كل مشكلاتنا. يا ودود يا ذا العرش المجيد ويا فعال لما يريد. يا مغيث أغثنا. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. انبیاء تس کُن محتاج سٲری، حاکم چھُ بٲری سون۔ انبیاء تس کُن محتاج سٲری، حاکم چھُ بٲری سون۔ اولیاء تس کُن اتھ دٲرۍ دٲری، حاکم چھُ بٲری سون۔ اولیاء تس کُن اتھ دٲرۍ دٲری، حاکم چھُ بٲری سون۔ اہلِ یقینن جنت چھُ شیٖرِتھ، حورن چھُ کٔرۍ کٔرۍ سٕنٛز۔ اہلِ یقینن جنت چھُ شیٖرِتھ، حورن چھُ کٔرۍ کٔرۍ سٕنٛز۔ دۄدٕ بیٚیہِ ماچھ تٔتی جوین چھُ جٲری، حاکم چھُ بٲری سون۔ انبیاء تس کُن محتاج سٲری، حاکم چھُ بٲری سون۔ گلزار سنت برجستہٕ آمُت، بلبل گٔمٕتۍ شیدا۔ گلزار سنت برجستہٕ آمُت، بلبل گٔمٕتۍ شیدا۔ کُنہِ رٲچھ پژھِ سۭتۍ چھم اُمید وٲری، حاکم چھُ بٲری سون۔ اولیاء تس کُن اتھ دٲرۍ دٲری، حاکم چھُ بٲری سون۔ انورا دنیا کس سنا روزان، فانی سراسر زان۔ انورا دنیا کس سنا روزان، فانی سراسر زان۔ پننِس عہدس کر وفادٲری، حاکم چھُ بٲری سون۔ انبیاء تس کُن محتاج سٲری، حاکم چھُ بٲری سون۔ تمام قٕسمٕکۍ حمد، ثنا، تعریف، تمہید، بزرگی تہٕ برتری اللہ رب العالمین سٕنٛدِ ذاتِ وحدتس حق، یُس سون معبودِ برحق، مسجودِ برحق، یس بغٲر نہٕ کانٛہہ عبادتس لایق، یس بغٲر نہٕ کانٛہہ نذر و نیازس لایق، یس بغٲر نہٕ کانٛہہ سجدن لایق، یس نہٕ کانٛہہ شریٖک چھُ، نہ جِنن اندر، نہ انسانن اندر، نہ ملائکۃ المقربینن اندر۔ لا شریٖک چھُ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ سٕنٛدِ حمدٕ پتہٕ ٲسِن درود و سلام ییٚمہِ مجلس ہٕنٛدِ طرفہٕ امام الانبیاء، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہس۔ یِم اللہ تعالیٰ ہن سٲنۍ مرشد، سٲنۍ رہبر، سٲنۍ رہنما بنٲیِتھ کائناتس اندر مبعوث فرمٲے۔ تمام پیغمبرن ہٕنٛز شریعت گٔے منسوخ۔ ییٚمہِ ساتہٕ شریعت ہٮ۪تھ آو امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، اور یِمن آو یہِ تاج تھاونہٕ سرِ مبارکس، یِم آیہِ تمام پیغمبرن ہٕنٛدۍ سردار بناونہٕ۔ یِم آیہِ اولین و آخرینن ہٕنٛدۍ سردار بناونہٕ۔ اور یِمن متعلق چھُ حکم اہل ایمانن، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ قرآن مجیدن ووٚن، بے شک چھُ رب العالمین تہٕ ملائکۃ المقربین درود سوزن رسول اکرم صلی اللہ علیہ وسلم ہس۔ اور اہل ایمانن چھُ حکم، یِم تہِ آسن درود پرن رسول اکرم صلی اللہ علیہ وسلم ہس۔ رب العالمینس منگو، یہِ عرشہِ والی یُس اَسہِ درود پوٚر یا برونٛہہ کُن پرو، یہِ بنٲوزِ سانہِ خٲطرٕ باعث نجات۔ آمین یا رب العالمین۔ حمد و ثنا تہٕ درود و سلام پتہٕ توحید، ایمان، اسلام کوٚر مےٚ پٔتمہِ جمعہس اندر کینٛہہ الفاظ بیان۔ یتھ نتیجس پٮ۪ٹھ وٲتۍ أسۍ، یتھ آیہِ مبارکس پٮ۪ٹھ وٲتۍ أسۍ، ییٚلہِ یہِ توحیدٕچ دعوت دِژ رسول اکرمن صلی اللہ علیہ وسلم ہن مکۃ المکرمس اندر 13 ؤرین، امی توحیدٕچ دعوت، یۄس بُنیاد، ییٚمہِ بغٲر نہٕ نمازن شوٗب، ییٚمہِ بغٲر نہٕ زکاتس شوٗب، ییٚمہِ بغٲر نہٕ روزدٲری شوٗب، ییٚمہِ بغٲر نہٕ حجس تہٕ عمرہس یا باقین عباداتن چھُ شوٗب۔ یِہوٚے توحید گژھِ راسخ آسُن۔ اور یِہوٚے مِشن ہٮ۪تھ آیہِ تمام پیغمبران عظام علیہم الصلوۃ والسلام۔ اور ٲخرس پٮ۪ٹھ آیہِ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یِمو یہِ دعوت کٔر پیش، قرآن مجیدن کوٚر یِہُنٛد یہِ کردار نقل قرآن مجیدس اندر۔ یہِ مےٚ پٔتمِس خطبس اندر ووٚن، سورہ صاد، آیت نمبر 4 پٮ۪ٹھ 7 تام، سورہ نمبر 38 اندر ربن کوٚر بیان۔ یِمو ووٚن، یہِ ہسا چھِ عجیب کتھا، اسے منٛز آو اسہِ کھوژناون وول، یعنی از نسلِ انسان۔ وقال الكافرون هذا ساحر كذاب۔ یِمو کٲفِرو ووٚن، یہِ چھُ جادوٗگر اَپزیور، نعوذ باللہ۔ أجعل الآلهة إلها واحدا إن هذا لشيء عجاب۔ رۄب فرماوان، یِمو دوٚپ، یِمن مُقابل چھُ اَکوے معبوٗد۔ إن هذا لشيء عجاب۔ یہِ چھِ عجیٖب کتھا، یہِ چھِ دٮ۪ماغ نٮ۪بر کتھا، یہِ کتہِ چھُ مانُن لایق؟ نیٚچُو تہِ دی پروردگار، کوٗر تہِ دی پروردگار، غم تہٕ پریشٲنی تہِ کاسہِ پروردگار، روٗد تہٕ تاپھ تہِ کرِ پروردگار۔ سورُے کتہِ پُشراوو رۄبس؟ إن هذا لشيء عجاب۔ یہِ چھِ عجیٖب کتھا۔ رۄب فرماوان، وانطلق الملأ منهم أن امشوا واصبروا على آلهتكم۔ یِمن اندر گٔے کینٛہہ معزز شخصیات کھڑا، یِمو یِمن ووٚن، ہے، تُہۍ ؤنِو، أسۍ چھِ پننٮ۪ن معبوٗدن ہٕنٛز عبادت کرنس پٮ۪ٹھ قٲیِم۔ ؤنِن یہِ کیٛاہ چھُس وَنُن، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ روزو پننِس عقیٖدس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ أسۍ روزو پننُے عقیٖدٕ باوان۔ رۄب فرمان، إن هذا لشيء يراد۔ بے شک چھِ یہِ سۄ کتھ یۄس سانہِ خٲطرٕ شرف چھُ، فضیلت واجِنۍ کتھ چھِ۔ یِم چھِ یِم مُشرِک ونان۔ اور فرماوان، ما سمعنا بهذا في الملة الآخرة إن هذا إلا اختلاق۔ رسول اکرم صلی اللہ علیہ وسلمس آیہِ وحی کرنہٕ۔ یِمو کیٛاہ ووٚن؟ یہِ کتھ نسا چھنہٕ اسہِ پٔتمٮ۪ن مذہبن منٛز بوٗزمٕژٕے۔ یہِ ہسا چھِ اکھ خود ساختہٕ کتھ۔ یعنی یہِ چھُ پانے ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھو پتہ عربو کیازِ ووٚن یہِ کتھ؟ یِمو کیازِ ووٚن یہِ چھُ محمد صلی اللہ علیہ وسلم پانے ونان؟ دراصل اوس وجہ، یِم ٲسۍ عرب قومہٕ منٛز، یِم ٲسۍ عربی زانن وٲلۍ، یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ عجمی کینٛہہ۔ یِمن اوس عربی فکرِ تران، یِمن ٲس پتہ اتھ کلمس کیٛاہ چھُ معنی، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ٲس پتہ اگر اسہِ یہِ مون، اسہِ چھِ تمام معبودانِ باطلن چھُٹی کرٕنۍ۔ یِمن اوس امیُک معنی سمجھ تران۔ اور یِمن ٲس پتہ اسہِ کیٛاہ چھُ وننہٕ یِوان۔ اوے کوٚر یِمو یہِ کلمہٕ پرنس انکار۔ یِمن ٲس پتہ مکین مشرکن، اگر اسہِ یہِ کلمہٕ پوٚر، تیٚلہِ ہٮ۪کو نہٕ أسۍ غیر اللہس ناد لٲیِتھ کینٛہہ۔ یِم ٲسۍ نہٕ عربی زانن وٲلۍ، یِم ٲسۍ عربی سمجھن وٲلۍ۔ یِمن ٲس پتہ اگر اسہِ پوٚر لا الہ الا اللہ، اتھ منٛز چھِ نفی کرٕنۍ اور اتھ منٛز چھُ اثبات دیُن رب العالمین سٕنٛدِس توحیدس۔ نفی چھِ کرٕنۍ شرکس، یُس تہِ شرکوت کرنہٕ چھُ یِوان ربس سۭتۍ، تتھ سٲرسٕے چھُ انکار، تتھ سٲرسٕے چھُ اتی قلع قمع کرُن۔ اوے ترٛوو یِمو یہِ کلمہٕ پرُن، امیُک اقرار کوٚر نہٕ یِمو مکیو مشرکو۔ اور ربن کوٚر بیان بیٚیہِ جایہِ قرآن مجیدس اندر در سورۃ الصافات، سورہ نمبر 17، آیت نمبر 37 تہٕ 38 اندر رب کرن بیان، انہم کانوا اذا قیل لهم لا الہ الا اللہ یستکبرون۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِمن کٲفرن چھُ وننہٕ یِوان، تُہۍ مٲنِو رب العالمین سُنٛد توحید، تُہۍ مٲنِو لا الہ الا اللہ، رۄب فرماوان، یستکبرون، یِم چھِ تکبر کران یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ جُٹلاوان، یِم چھِنہٕ مانان یہِ توحید، یِم چھِنہٕ اقرار کران رۄب سٕنٛدِ کُنِرُک۔ زبٲنۍ چھِ یِم ونان، أزیُک مسلمان تہِ، نہ حض وحدہ لا شریک چھُ پروردگار، مگر عقیدتاً چھُنہٕ یہِ رب العالمینس لا شریک زانان کینٛہہ۔ عقیدتاً چھُنہٕ یہِ رۄبس لا شریک زانان۔ یہِ چھُ از پننِس سجدس دلیل دِوان۔ کیٛاہ حض دلیل؟ دپان، بہٕ جُکیووُس قبرِ برونٛہہ کنہِ، سجدٕ کوٚرُم۔ مسلمان تہِ چھِنہ کعبس برونٛہہ کنہِ سجدٕ کران۔ یِم چھِنہٕ کعبس سجدٕ کران، یِم چھِ کعبہٕ کِس خۄدایس سجدٕ کران۔ ہاے افسوس، ہاے افسوس یِمن مسلمانن۔ کاش یہِ مسلمان، أمِس ونہِ ہے قرآن مجیدن دِژ کعبس دلیل، فلیعبدوا رب هذا البیت۔ مسلمان، ییٚلہِ ژٕ کعبس برونٛہہ کنہِ جُککھ، ژےٚ گژھی خیال آسُن، بہٕ چھُس نہٕ کعبس جُکان، بہٕ چھُس جُکان کعبہٕ کِس خۄدایس۔ مگر یہِ مسلمان گِریو تیوٗتاہ، أمۍ دِژ قبرِ وٲلِس کعبس مقابل مشابت۔ أمۍ کوٚر قبرِ سجدٕ تہٕ دوٚپُن، کعبس تہِ چھُ سجدٕ کرنہٕ یِوان۔ انا للہ و انا الیہ۔ یہِ چھُ دلیل دِوان پننِس اتھ شرکس، یہِ چھُ دلیل دِوان اتھ پننہِ بد اعتقادی۔ رۄب فرماوان، ییٚلہِ یِمن وننہٕ اوس یِوان توحید مٲنِو، رۄب مٲنِو لا شریک، یِم ٲسۍ تکبر کران، یِم ٲسۍ نہٕ مانن وٲلۍ بنان۔ ویقولون ائنا لتارکو آلہتنا لشاعر مجنون۔ یِم ٲسۍ ونان، پیغمبر آخر الزمان صلی اللہ علیہ وسلمس کیٛاہ ٲسۍ ونان؟ ویقولون ائنا لتارکو آلہتنا لشاعر مجنون۔ کیٛاہ سا أمِس شاعر سٕنٛدِس وننس پٮ۪ٹھ، أمِس مجنون تہٕ پاگل نعوذ باللہ سٕنٛدِس وننس پٮ۪ٹھ ترٛاوہوکھ أسۍ پنٕنۍ معبوٗد؟ از تہِ چھُ توحید ونن وٲلِس وننہٕ یِوان، چانہِ وننہٕ سۭتۍ ترٛاوو نہٕ أسۍ قبرن سجدٕ ترٛاوُن، چانہِ وننہٕ سۭتۍ ترٛاوو نہٕ أسۍ استانن گژھُن، چانہِ وننہٕ سۭتۍ ترٛاوو نہٕ أسۍ شرک، أسۍ چھِنہٕ شرک کران۔ أسۍ کیٛاہ چھِ کران؟ یِم تہِ ٲسۍ ونان، أسۍ چھِ وسیلہٕ بناوان۔ رۄبس چھَنہٕ وسیلٕچ ضروٗرت کینٛہہ، رۄبس چھَنہٕ وسیلٕچ ضروٗرت کینٛہہ۔ یہِ چھُنہٕ ییٚتیُک مُشرِک یہِ ونان۔ زین الدین ولی رحمت اللہ، رۄب کٔرِن پنہٕ ؤتھرن تہٕ سیٚکہِ دانن برابر تِمن رحمت نٲزِل اور تِمن کٔرِن لعنت نٲزِل یِم یِہِنٛدۍ دُشمن۔ آمین یا رب العالمین۔ زین الدین ولی چھُ مقام پٮ۪ٹھ اَتھٕ پِلناوان، چیٖنہٕ منٛز چھُ نفرس کھالان۔ انا للہ و انا الیہ۔ مسلمان چھِ کران سبحان اللہ، چھُ بہترین الفاظ رۄبن دیُتمُت یِمن۔ معنی گوٚو، یہِ مولوی صٲب ونان، امہِ نِش چھُ پاک تہٕ منزہ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یِم بوزن وٲلۍ ونہِ ہن أمِس، ییٚلہِ معراج کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، ییٚلہِ صبح گوٚو، ضمنن پیوم یاد واللہ، یہِ نا یِہِنٛدۍ یِم خرافات بوٗزِتھ۔ ابو جہل آو، دوٚپُن، آز چھا حض کانٛہہ نٔو خبر؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ فرموس، آز چھُ نوٚو پیغام، بہٕ کرنووُس رۄبن سیر آسمانن ہُنٛد، جنتُک تہٕ جہنمٕکۍ مناظر آیہِ ہاونہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام، مسجد اقصیٰ پٮ۪ٹھ ستن آسمانن تام، سدرۃ المنتہیٰ تام۔ ابو جہلن دوٚپ، آز چھُ نوٚوُے خبر ونان محمد بن عبداللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو ابا بکر صدیقس، دوٚپنس، چون یار چھُ نوٚوُے خبر ونان۔ چون یار چھُ ونان، مےٚ کوٚر رٲژ سٕنٛدِس کم قلیل حصس اندر آسمانن ہُنٛد سیر، جنتُک سیر، جہنمٕکۍ مناظر آیِم ہاونہٕ۔ دوٚپنَس، یہِ کُس وَنان؟ یہِ چھُ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ آسہِ پوٚز وَنان امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تاریخ چھِ گواہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یوٗتاہ چھُس نہٕ گوٚمُت زٕہٕنۍ پریشان، یوٗتاہ اَمہِ دۄہ یِمو مکیو مشرکو کوٚرُس پریشان۔ کیٛازِ حض؟ یِمو مکیو مشرکو ووٚنُم، اگر ژٕ مسجد حرام پٮ۪ٹھ مسجد اقصاہس ووتُکھ، اَسہِ وَن تہٕ مسجد اقصاہس کۭژاہ دارِ، کۭتیاہ دروازٕ؟ پریشان گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ زین العابدین، زین الدین ولی رحمت اللہ علیہ کتہِ ترٛایہِ مقام پٮ۪ٹھ اَتھٕ تہٕ چیٖنہٕ منٛز اَنہِ نفرس کھٲلِتھ؟ یہِ چھُ عقلہِ نٮ۪بر۔ کیٛاہ چھِ لُکھ بوزان؟ محمد رسول اللہ صلی اللہ علیہ وسلم گٔے پریشان۔ فرمووُکھ، اتھ پریشٲنی ہٕنٛدِس حالتس اندر گوٚم، ییٚلہِ نہٕ جوابٕے چھُم نیران۔ یِمو ہیوٚت جُٹلاوُن محمد عربی صلی اللہ علیہ وسلم سُنٛد یہِ پیغام، یہِ معراج۔ امہِ پتہٕ اوٚنُم مسجد اقصیٰ چشمانِ مبارکن برونٛہہ کُن ربِ کائناتن۔ یِم چھِم سوال کران، یِہنٛدٮ۪ن سوالن چھُ جواب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ پیغمبر کریم صلی اللہ علیہ وسلم یُس پریشان گوٚو۔ أزیُک مولوی صٲب چھُ ونان، مقام پٮ۪ٹھ چھُ اَتھٕ پِلناوُن، گۄڈٕ کَتہِ آسہِ ہے تیوٗت زیوٗٹھ اَتھٕ؟ پِلنووُن کَپٲرۍ؟ تیٚلہِ ؤنۍ تو یہِ ایئر ویز، یِم جہازٕ وہازٕ چھِ، یِم کٔرۍتو بنٛدٕے تیٚلہِ۔ تیٚلہِ آسو یِمنٕے وَنان، اَسہِ ترٛٲیِو جیٚمہِ دِلہِ، أسۍ چھِو اَسہِ ترٛاوان، یوٚت گژھُن آسہِ، اَسہِ چھَنہٕ تیٚلہِ یِمَن ہٕنٛز ضروٗرت۔ ٹِکٹہٕ نِش بَچہِ نا، کٔشیٖرِ میلہِ ہے فٲیدٕ۔ کیٛاہ چھِ لُکھ بوزان؟ توحیٖد بوٗزِو، توحیٖد۔ ییٚلہِ نہٕ لُکھ کھوژن شرک وَنان وَنان، شرک وَنان وَنان ییٚلہِ نہٕ تھکن، مُسلمان گژھِ نہٕ توحیٖد بوزان بوزان تھکُن۔ یہِ گژھِ نہٕ توحیٖد وَنان وَنان تھکُن کینٛہہ، واللہ۔ اور فرماوان یِمو ووٚن، وَيَقُولُونَ أَئِنَّا لَتَارِكُو آلِهَتِنَا لِشَاعِرٍ مَجْنُونٍ۔ یِم مکٕکۍ مُشرِک ؤتھۍ، دوٚپُکھ، ہے، أمِس شاعر، نعوذ باللہ، مجنون، نعوذ باللہ، سٕنٛدِس وننس پٮ۪ٹھ۔ آز چھُے ژےٚ تہِ وننہٕ یِوان، ہے، یہِ چھُے اولیاء کرامن ہُنٛد دُشمن۔ ہے، یہِ چھُے نہٕ اولیاء کرامن ماننٕے۔ أسۍ چھِ دپان مانہوکھ، مگر یِہنٛدِس مِشنس سۭتۍ سودا کرو نہٕ، یِہنٛدِس مِشنس سۭتۍ سودا کرو نہٕ۔ ریشمٲلۍ صٲبس ونو نہٕ، اسہِ رٔٹۍ زِ پننِس سایس تل۔ نہ، نہ، یہِ چھُنہٕ اسلام۔ قرآن مجید پٔرِتھ، سیرت مبارک پٔرِتھ، رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ییٚلہِ قیامت گژھِ برپا، قیامت دۄہ آسن رب العالمین سٕنٛدِس سایس تل یا عرشہِ کِس سایس تل ستھ قٕسمٕکۍ انسان۔ تتہِ آسہِ نہٕ کٲنٛسہِ ہُنٛد سایہِ، واللہ، رب سٕنٛدِ سایہِ بغٲر نہٕ کٕہٕنۍ۔ رۄبا، اسہِ رٔٹۍ زِ پننِسٕے سایس تل، یہِ جماعت رٔٹۍ زِن پننِس سایس تل، سٲنۍ والدین رٔٹۍ زِکھ پننِس سایس تل۔ آمین یا رب العالمین۔ ریشمٲلۍ صٲب سٕنٛز چھَنہٕ کتھٕے، رحمت اللہ علیہ، رب کٔرِن کروٹ کروٹ تِمن جنت نصیب۔ یِہٕنٛز چھَنہٕ کتھٕے۔ تتہِ آسن انبیاء کرام خوف زد۔ تتہِ کیٛاہ رٹہِ ریشمٲلۍ صٲب پننِس سایس تل؟ تتہِ آسہِ نہٕ رب سٕنٛدِ سایہِ بغٲر۔ یہِ چھُ انکار کران حدیث مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم ہاس۔ یِم چھِ ونان، ہے، أسۍ کتہِ مانو أمِس شاعر سُنٛد، مجنون، پاگل سُنٛد، نعوذ باللہ۔ رب چھُ دِوان جواب، بل جاء بالحق وصدق المرسلين۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن وَن حض، بل جاء بالحق وصدق المرسلين۔ حق ہیتھ آو امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ یِم پٔتِم پیغمبران عظام علیہم الصلوۃ والسلام، یِم گُزرے، تِمن چھُ تصدیق کران امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ آمُت حدیث مبارکس اندر، صحیح مسلم کتاب الایمانس اندر، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، من قال لا إله إلا الله وكفر بما يعبد من دون الله حرم ماله ودمه وحسابه على الله عز وجل۔ فرمووُکھ، یُس مُسلمان گوٚو توحیٖدُک اقرار کران، رۄب سُنٛد توحیٖد ییٚمۍ ووٚن، أمۍ سُنٛد زُو، أمۍ سُنٛد مال، اتھ نۄقصان واتناوُن حرام۔ یعنی یُس توحیٖد پسند آسہِ، ییٚمِس توحیٖد راسخ آسہِ، توحیٖد والیو مُبارک، واللہ مُبارک دِژوٕ رسول اکرمن صلی اللہ علیہ، تُہُنٛد مال حرام، تُہُنٛد زُو حرام، تُہنٛدِس زُوَس نۄقصان واتناوُن حرام، تُہنٛدِس مالس نۄقصان واتناوُن حرام۔ اور أمۍ سُنٛد حساب آسہِ رب العالمینس ذِمہٕ۔ معنی کیٛاہ حض گوٚو؟ رۄبٕے ہیٚیہِ نا حساب۔ تیٚلہِ کیٛاہ فرموو رسول اکرم صلی اللہ علیہ وسلم، "وحسابه على الله عز وجل"؟ أمۍ سُنٛد حساب چھُ رۄبس ذِمہٕ۔ امیُک معنی ہیٚچھنٲے علماء محدثینو۔ فرمووُکھ، امیُک معنی گوٚو، أمِس ہیٚیہِ سہل تہٕ آسان حساب ذاتِ پاکہِ حضرت اللہ، یُس توحیٖد وول آسہِ، ییٚمِس توحیٖد آسہِ، ییٚمِس نہٕ شرک آسہِ۔ اتھ اوس بہتریٖن اکھ مثال دِوان۔ مےٚ چھُ پانہٕ بوٗزمُت اکہِ دۄیہِ لٹہِ مولانا شوکت احمد شاہ رحمت اللہ علیہ۔ تِم ٲسۍ ونان، ییٚلہِ أکِس اہلِ حدیثس گرس اندر ٲس ژھاوٕج، اکہِ دۄہ گٔے یہِ ژھاوٕج بیٚیہِ سٕنٛدِس ڈلس منٛز۔ أمۍ ووٚنُس أمۍ زٔمیٖندارن، دوٚپنَس، "ہے، ژےٚ چھُتھ اہلِ حدیث لوگمُت، یہِ ژھاوٕج چھے سٲنِس زٔمیٖنس گاسہٕ کھٮ۪وان۔" دوٚپنَس، "وُنہِ چھَنہٕ یہِ ژھاوٕج اہلِ حدیث بنیمٕژ، پتہٕ یی نہٕ یہِ چٲنِس زٔمیٖنس منٛز۔" اہلِ حدیث سُنٛد مال تہِ حرام، أمۍ سُنٛد زُو تہِ حرام، أمۍ سٕنٛدِس مالس نۄقصان واتناوُن حرام، أمۍ سٕنٛدِس زُوس نۄقصان واتناوُن حرام۔ اور اتھ حدیث مبارکس اندر چھُ معلوم سپدان کہ کلمہ شہادت پرنُک تقاضہٕ چھُ یہِ کہ غیر اللہ سُنٛد ہر کانٛہہ قٕسمٕچ عبادت، امہِ نِش اعراض کرُن، انکار کرُن۔ اتھ چھُ درٛوت وایُن شرکس، اتھ چھُ قلع قمع کرُن شرک۔ کائناتٕچ کانٛہہ جاے چھنہٕ سۄ یوٚت نہٕ توحیٖد واتہِ انشاءاللہ۔ أسۍ روزو محنت کران انشاءاللہ، أسۍ روزو توحیٖد باوان انشاءاللہ۔ بہرحال ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ، یِتھ کٲٹھۍ زن مردن چھُ یِوان پُکارنہٕ، سجدٕ چھُ کرنہٕ یِوان۔ عجیب کتھ چھِ یہِ کہِ مُسلمان چھُ پننہِ زبٲنۍ یہِ کلمہٕ پرن وول، لا الہ الا اللہ ونن وول، مگر پنٕنۍ اعمال، مگر پنُن وۄتھُن، پنُن بِہُن، پنٕنۍ اعمال چھِ امہِ کِس معنہس خلاف کران، خلاف ورزی کران امہِ کِس معنہس۔ یِتھ کٲٹھۍ تُہۍ از کل سوشل میڈیاہس پٮ۪ٹھ وٕچھان چھِو، یِتھ کٲٹھۍ تُہۍ از کل سوشل میڈیاہس پٮ۪ٹھ وٕچھان چھِو، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمس آو وننہٕ، اگر تُہۍ پٔزۍ پیغمبر چھِو، زوٗنہِ کٔرِو زٕ حصہٕ۔ از چھُ سوشل میڈیاہس پٮ۪ٹھ مولوی صٲب ونان، رۄب ووٚتھ پانے، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس منٛز کوٚرُن جاہ و جلال، امہِ پتہٕ کٔرِن زوٗنہِ زٕ حصہٕ۔ انا للہ و انا الیہ راجعون۔ عقیدٕ ہیٚچھِو مُسلمانو، رب العالمین چھُ عرشس پٮ۪ٹھ مستوی۔ رب العالمین سٕنٛز نظر چھِ سٲرسٕے کائناتس، رحمت چھِ سٲرسٕے کائناتس۔ رب العالمین چھُ سٲرسٕے کائناتس پننہِ علمہٕ سۭتۍ احاطہٕ کٔرِتھ، مگر ذات چھِ عرشس پٮ۪ٹھ مستوی، ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ کلمہ لا الہ الا اللہ، توحید، اسلامٕچ مکمل ضابطۂ حیات، مکمل ضابطۂ حیات چھُ یہِ کلمہ توحید۔ اور یہِ ہیٚکہِ مُسلمان تَمی ساتہٕ اپنٲیِتھ، ییٚمہِ ساتہٕ یہِ ہر کانٛہہ عبادت اللہ رب العالمین سٕنٛدِ خٲطرٕ خاص کرِ۔ یہِ آسہِ عبادت کران صرف در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛز چھم دِلس آش۔ أسۍ کرو اقرار، دپو چھُ سُے اللہ، چھا مےٚ تٔمۍ سٕنٛز چھم دِلس آش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ مولوی انور رحمت اللہ، رب کٔرنس قبر پُر نوٗر۔ وٕچھ حظ بُزرگ کیٛاہ گوٚو۔ وٕچھ توحیٖد کیٛاہ چھُ ونان۔ مگر اہلِ حدیث چھُنہٕ اَہنٛزِ قبرِ پٮ۪ٹھ جُکان۔ تۄہہِ آسہِ نہٕ واریاہن پَیی أمۍ سٕنٛز قبر کتہِ چھِ۔ چھوا پتہ؟ اہلِ حدیث چھِنہٕ استان بناوان قبرن۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، "لعن اللہ الیہود والنصارى"۔ ربن کٔر لعنت یہودن تہٕ نصاراہن۔ مسلمانو، مطالعہ کٔرِو، یہود و نصارا ٲسۍ اہلِ کتابو اندر، یِم ٲسۍ اہلِ کتابو اندر، مگر لعنت گٔیکھ نٲزِل۔ لعنت گٔے، یِم کٔرۍ ربن پننہِ رحمت نِش دوٗر، پننہِ رحمت نِش محروم۔ لعن اللہ الیہود والنصارى اتخذوا قبور انبیائہم مساجدا۔ لعنت کیازِ گٔے نٲزِل؟ یِمو بنایہِ انبیاء کرامن ہٕنٛز قبرٕ سجدٕ گاہ۔ انبیاء کرامن ہیٚکہِ نا أزِکۍ بُزرگ وٲتِتھ؟ ہیٚکہِ نا حظ؟ نہ، نہ، یِم ہیٚکن نہٕ وٲتِتھ۔ پیغمبر چھُ پیغمبر آسان، پیغمبرس چھُ پنُن درجہٕ۔ لعنت گٔے یہودن تہٕ نصاران۔ اتخذوا قبور انبیائہم مساجدا۔ یِمو ٲسۍ سجدٕ گاہ بنٲومٕژ انبیاء کرامن ہٕنٛز قبر علیہم الصلوۃ والسلام۔ ربن کٔرٕکھ لعنت نٲزِل۔ از اگر کٲنٛسہِ بُزرگہٕ سٕنٛز قبر بنایہِ سجدٕ گاہ، أمِس ونہٕ نہٕ بہٕ جواب، أمِس ووٚن جواب رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚلہِ یہودن تہٕ نصاراہن لعنت گٔے نٲزِل، از کیازِ عذاب؟ از کیازِ مسلمان پریشان؟ موسمی حالات چھِ پریشان۔ مسلمان چھُ واریاہ زیادٕ غمگیٖن۔ موسمی حالاتو کٔرۍ پریشان، رب العالمین موسمی حالات کر تبدیل۔ آمین یا رب العالمین۔ اتھ چھُ اکوے وجہ، ییٚلہِ مسلمان بنیو شرک کرن وول، یہِ چھُ رب العالمین سٕنٛدِس غضبس دعوت دِوان، یہِ چھُ رب العالمین سٕنٛدِس شرارتس دعوت دِوان۔ اور اللہ رب العالمین چھُ اسہِ ناراض۔ ییٖتِس کالس نہٕ شرک مۄکلہِ، ییٖتِس کالس نہٕ بدعات مۄکلن، تیٖتِس کالس امن میلہِ نہٕ، تیٖتِس کالس میلہِ نہٕ امن۔ یہِ چھُ قرآن مجید ونان، یوٚتتھ تام مسلمان ایمانس سۭتۍ شرک رلاین، یِمن میلہِ نہٕ امن تہٕ سکوٗن۔ ییٚلہِ یِم پنُن ایمان کرن صاف، شرک نِش روزن پاک، اولئک لهم الامن وهم مهتدون۔ اور رب فرماوان، یِمے لوٗکھ لبن امن، یِمے چھِ ہدایت وٲلۍ۔ مولوی انور رحمت اللہ علیہ تہِ اوس توحید باوان، دپان، تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ گاش کیٛاہ حظ گوٚو؟ دپان، کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ مےٚ زون رب العالمین لا شریک پروردگار۔ مےٚ زون لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شرک نِش روٗدُس دوٗر، شرک نِش بچووُم پنُن پان۔ کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ توٚگُم زانُن چھِ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ مےٚ توٚگ پرٛزناوُن انہِ گٔٹ کیٛاہ چھُ تہٕ گاش کیٛاہ چھُ۔ شرک چھُ انہِ گٔٹ، گاش چھُ توحید۔ گاش چھُ توحید۔ شرک چھُ انہِ گٔٹ، یہِ چھِ ضلالت، یہِ چھِ گمرٲہی۔ اور پرٛٮ۪تھ کانٛہہ گمرٲہی چھِ واتناوان جہنمس۔ گمرٲہی واتنایہِ جہنمس۔ امہِ برونٛہہ کہِ مسلمان کرن توبہٕ، یِم یِن واپس رب العالمین سٕنٛدِ دربار۔ اوے اوس بیان کران علامہ ابن رجب رحمت اللہ علیہ، فرمان، الہ، امیُک معبودُک معنی گوٚو ہٲبت، جلالت، محبت، خوف، امید تہٕ توکل گژھِ آسُن صرف رب العالمینس پٮ۪ٹھ۔ سوال آسہِ کرُن، سوال کرُن رب العالمین سٕنٛدِ دربار۔ اطاعت کرٕنۍ رب العالمینس۔ الہُنُک معنی، معبودُک معنی، یہِ گژھِ رب العالمین سٕنٛز نافرمٲنی نِش بچُن۔ اور تمام اعمال گژھن اللہ تعالیٰ سٕنٛدِ خٲطرٕ آسٕنۍ۔ ربس بغٲر بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ کرُن چھُ ناجٲیز۔ یہِ چھُنہٕ اجازت شریعتس اندر۔ ییٚمۍ تہِ الہُن آسہِ، یِم خصائص، یِم امیُک بیان چھِ آمٕتۍ کرنہٕ قرآن و سنتس اندر، یُس مسلمان امہِ کٮ۪ن خصائصن عمل آسہِ کران، سُہ چھُ کامیاب تہٕ کامران۔ ییٚمۍ انسانن اتھ اندر مخلوق آسہِ شریک بنٲومٕژ، یہِ عمل، یہِ چھُ ییٚمہِ کتھِ ہٕنٛز دلیل کہِ أمۍ چھُنہٕ لا الہ الا اللہ خلوص نیت سان پوٚرمُت کینٛہہ۔ أمِس چھُنہٕ خلوص اتھ اندر۔ اور یِتھ کٲٹھۍ أسۍ وٕچھان چھِ، یہِ چھُ لا الہ الا اللہ پرنہٕ باوجود تہِ شرکس اندر مبتلا، بدعاتن اندر مبتلا۔ اور اوے چھُ آمُت حدیث مبارکس اندر، صحیح مسلم، کتاب الجنائز، ابن حبانس اندر حدیث مبارک بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، "لقنوا موتاکم لا الہ الا اللہ۔" فرمووُکھ، پننٮ۪ن مرن والٮ۪ن ٲسۍزیو تلقین کران۔ کمِچ حض؟ توحیدٕچ۔ امہِ ساتہٕ تہِ توحید، امہِ ساتہٕ تہِ توحید۔ پننٮ۪ن مرن والٮ۪ن ٲسۍزیو کران تلقین لا الہ الا اللہ پرنٕچ۔ فرموو، "فإنه من كان آخر كلامه لا إله إلا الله عند الموت دخل الجنة يوما من الدهر۔" فرمووُکھ، ییٚمۍ انسانن مرنٕکۍ وقتہٕ پوٚر لا الہ الا اللہ، ییٚمۍ اقرار کوٚر توحیدُک مرنٕکۍ وقتہٕ، فرمووُکھ، "دخل الجنة يوما من الدهر"، أمِس ترٛایہِ کُنہِ نتہٕ کُنہِ دۄہ جنتس پروردگار۔ معنی کیٛاہ حض گوٚو؟ کُنہِ نتہٕ کُنہِ دۄہ کیٛاہ؟ اگرچہِ بیٚیِس حدیثس اندر چھُ آمُت وننہٕ، رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، ییٚتہِ آو صحیح البخاری گۄڈٕنیُک حدیث مبارک، "انما الاعمال بالنیات"۔ اتہِ آو یہِ تہِ بیان کرنہٕ، "انما الاعمال بالخواتیم"، اعمالن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ امیُک معنی گوٚو، اگر انسان اوٚتتھ تام آسہِ گمرٲہی منٛز، أمِس گوٚو توحیدس پٮ۪ٹھ، أمۍ مون لا الہ الا اللہ تہٕ یہِ گژھِ جنتس۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر وضاحت، فرمووُکھ، أمِس ترٛایہِ کُنہِ نتہٕ کُنہِ دۄہ اللہ رب العالمین جنتس۔ پٔتمٮ۪ن اعمالن متعلق اگر أمِس رۄبن اوس سزا لیوٚکھمُت، تیٚلہِ دِیَس سزا، اگر نہٕ تہٕ تیٚلہِ ترٛایہِ جنتس۔ یہِ چھُ سورُے پانس تام ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ فرمووُکھ، "وَإِنْ أَصَابَهُ قَبْلَ ذَلِكَ مَا أَصَابَهُ"۔ فرمووُکھ، اگر أمِس پٔتمیو مُصیبتو، یعنی پٔتِم یِم أمِس گۄناہ ٲسۍ، اگر تِہُنٛد بدلہٕ ہیوٚتُس رۄبن، جہنمس منٛز ترٛووُن، مگر اگر أمۍ لا الہ الا اللہ پوٚر، أمِس دی ضروٗر اللہ تعالیٰ جنتس منٛز جاے۔ کُنہِ نتہٕ کُنہِ ساتہٕ ترٛایہِ جنتس ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور یُس یہِ کلمہ شہادت چھُ، امِچ تلقین چھِ، امیُک مراد کیٛاہ گوٚو؟ "لقنوا موتاکم لا الہ الا اللہ"۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب تہٕ مراد چھُ کہِ واریاہ مسلمان چھِ ونان کہِ امہِ ساتہٕ ٲسۍزیو پران تٔمِس شاندس پٮ۪ٹھ لا الہ الا اللہ، یُس مرن وول آسہِ۔ چھُنہ اَسہِ باسان، اولاد چھُ بیمار، مول چھُ بیمار، موج چھِ بیمار، أسۍ چھِ أمِس پران لا الہ الا اللہ، لا الہ۔ اکھ گوٚو توبوٗدس نکھ دِوان دِوان پرُن، اکھ گوٚو توبوٗد پکناوان پکناوان پرُن، تتھ چھُنہٕ شریعتس منٛز دلیل کینٛہہ۔ بیٛاکھ گوٚو ییٚمہِ ساتہٕ أمِس ٲخری لمحات آسن، امہِ ساتہٕ یِم أمِس نزدیٖک آسن بِہِتھ، یِم چھِ پران لا الہ، یِمن چھُنہٕ پرُن، بلکہِ چھُ پرناوُن یہِ مریض، ییٚمِس مرُن آسہِ، یُس ٲخری لمحاتن اندر آسہِ، أمِس چھُ ونُن، ژٕ کر کوٗشش، ژٕ پر لا الہ الا اللہ۔ اگرچہ یہِ زبانٕے ہوت پھِرِ، آواز ہیٚکہِ نہٕ کٔرِتھ، مگر أمِس چھُ تلقیٖن کرُن، ژٕ پَر، ژٕ پَر۔ کوٗشِش چھِ کرٕنۍ، یہِ چھُ پرناوُن لا الہ الا اللہ۔ یِتھ کٲٹھۍ زن روایتن اندر چھُ آمُت، مسند احمدس اندر، راوی چھُ سیدنا انس رضی اللہ تعالیٰ، فرماوان، دۄہا بنیو رسول اکرم صلی اللہ علیہ وسلم گٔے أکِس انصٲری یارس خبرِ۔ فرموس، یا خال، قل لا الہ الا اللہ۔ فقال، اخال ام عم؟ فقال، بل خال۔ فرموس، اے ماما، ژٕ پَر لا الہ الا اللہ۔ مامہٕ سُنٛد درجہٕ دیُت أمِس انصٲری صحابس رسول اکرمن صلی اللہ علیہ وسلم۔ اللہ اکبر۔ کیازِ ماتامال اوس مدینس منٛز رسول اکرم صلی اللہ علیہ وسلم۔ انصٲری صحابہ گٔے مدینٕکۍ صحابہ۔ فرموس، ماما جی، ژٕ پَر لا الہ۔ أمۍ دوٚپ، اخال ام عم؟ بہٕ چھُسے ژےٚ پِتٕر کِنہٕ بہٕ چھُسے مام؟ رسول اکرم صلی اللہ علیہ وسلم کوٚرُس بیان، فرموس، ژےٚ دیُتُے مامہٕ سُنٛد درجہٕ رسول اکرمن صلی اللہ علیہ وسلم۔ اللہ اکبر۔ أمِس مام وَنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٗتاہ خۄش قسمت یار، یہِ کوٗتاہ خۄش قسمت ساتھی۔ فرموس، ژٕ پَر لا الہ الا اللہ۔ فقال، خیر لی ان اقول لا الہ الا اللہ۔ کیٛاہ حض یہِ چھا میانہِ خٲطرٕ بہتر کہِ بہٕ پَرٕ لا الہ الا اللہ؟ فقال النبی صلی اللہ علیہ وسلم، نعم۔ فرموس، آ، یہِ چھُ چانہِ خٲطرٕ بہتر، ژٕ کَرٮ۪کھ دُنیا منٛز نیران نیران ٲخری لمحاتن اندر رب العالمین سٕنٛدِ توحیدُک اقرار۔ اللہ اکبر۔ یہِ چھُ بندٕ سٕنٛدِ خٲطرٕ خار، بلٲے، رٕژر۔ ییٚلہِ انسان دُنیا منٛز نیران نیران کرِ رب العالمین سٕنٛدِ توحیدُک اقرار۔ توحید بغٲر چھُو نہٕ شوٗب واللہ۔ توحید بغٲر چھُو نہٕ شوٗب کینٛہہ۔ توحید بغٲر چھُو نہٕ شوٗب کینٛہہ۔ اگر عملن منٛز کمزوری آسہِ، گژھِ نہٕ آسٕنۍ کینٛہہ۔ اگر آسہِ، سہل چھُ، آسٕنۍ گژھِ نہٕ کینٛہہ۔ ییٚتہِ نہٕ ذِمہٕ کھٲلِم، دوٚپُم مولوی صٲبن دیُت شاید اجازت، آسٕنۍ گژھِ نہٕ کمزوری کینٛہہ، مگر توحیدس منٛز گژھِ نہٕ کمزوری آسٕنۍ۔ توحید گژھِ راسخ آسُن، توحید گژھِ مکمل آسُن۔ یِتھ کٲٹھۍ توحید ٲسۍ اپناوان صحابۃ الکرام رضوان اللہ تعالی علیہم اجمعین۔ یہِ بوٗزوٕ تۄہہِ لا الہ الا اللہُک معنی تہٕ مفہوم۔ امہِ پتہٕ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ موضوع روزِ انشاءاللہ برونٛہہ کُن تہِ پکان۔ امہِ پتہٕ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلمُک مطلب۔ سُہ کیٛاہ حض گوٚو؟ امیُک مطلب گوٚو کہِ یِم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ سوٗزمٕتۍ رسول، اور یہِ کینٛژھا یِمو اَسہِ ووٚن، تَتھ چھِ اَسہِ تصدیٖق کَرٕنۍ، سُہ چھُ مانُن۔ اور ییٚمہِ نِش منع کوٚر رسول اکرم صلی اللہ علیہ وسلمو، تَمہِ نِش چھُ بچاوُن پَنُن پان۔ اور یِہِنٛدۍ سُنت مُبارک اپنٲیِتھ چھِ اللہ رب العالمین سٕنٛز عبادت کَرٕنۍ۔ اوے اوس بیان کران مولانا ابو الحسن علی ندوی رحمت اللہ علیہ کتاب النبوہس اندر لیکھان، فرماوان، انبیاء علیہم الصلوۃ والسلام پرٛٮ۪تھ کُنہِ زمانس اندر، پرٛٮ۪تھ کُنہِ جگہس پٮ۪ٹھ یِہنٛز گۄڈٕنِچ دعوت تہٕ ساروی کھۄتہٕ بوٚڑ مقصد اوس آسان یِہوٚے کہِ لُکھ ہیٚچھناوہوکھ صحیح عقیدٕ۔ یہِ چھُ لیکھان ابو الحسن علی ندوی رحمت اللہ علیہ کتاب النبوہس اندر، دپان، انبیاء علیہم الصلوۃ والسلامن ہُنٛد چھُ پرٛٮ۪تھ کُنہِ زمانس اندر، پرٛٮ۪تھ کُنہِ جایہِ یِہوٚے مقصد روٗدمُت کہِ لُکھ ہیٚچھناوہوکھ صحیح عقیدٕ۔ لُکن چھُ ضروٗرت عقیدٕ ہیٚچھنٕچ۔ ییٚلہِ عقیدٕ گژھِ صحیح، نماز تہِ گژھِ صحیح۔ ییٚلہِ عقیدٕ گژھِ صحیح، روزدٲری تہِ گژھِ صحیح۔ ییٚلہِ عقیدٕ گژھِ صحیح، سون حج کرُن تہِ گژھِ صحیح۔ نتہٕ گوٚو کٲشِر مُسلمان سُنٛد حج کرُن۔ یہِ چھُ حجس نیران، حجہِ برونٛٹھٕے چھُ گۄڈٕ سال دِوان۔ شریعتس منٛز نہٕ دلیٖل کینٛہہ۔ آ، اورٕ یِتھ اگر یہِ مُسلمانن پننہِ رشتس، پننٮ۪ن ہمساین دعوت کرِ، تتھ چھِ شریعتس اندر دلیٖل۔ شُکرانٕچ دعوت کرِ۔ یہِ چھُ یورٕ گژھُن، أمِس چھُ حج کرنُے، گۄڈٕ چھُ یہِ رۄپیہِ لچھ خرچاوان ییٚتے۔ اکھ گٔیاو یہِ طوٗفان، دوٚیِم گوٚو کٔشیٖرِ ہُنٛد مُسلمان چھُ گٮ۪وَن وول تہِ اَنان۔ حجس چھُ نیرُن، پتہٕ چھِ مُسلمان آسان برونٛٹھ برونٛٹھ، حٲج درٛاے بیت اللہ، لا الہ۔ یا توٚگ أمِس اَمہِ ساتہٕ پَرُن، نتہٕ توٚگُس ییٚمہِ ساتہٕ أمِس توبوٗد آسہِ نکھس پٮ۪ٹھ، یا توٚگُس کوٗٹۍ کلمہٕ پَرُن۔ کوٗٹ چھُ تھوٚد تُلُن، زیُن چھُ بَرُن ٹریکٹرس، پٔرِو لا الہ الا اللہ، پٔرِو لا الہ۔ یہِ چھُ کلمہٕ واریاہ رُت، مگر ہیٚچھُن گژھِ یہِ کَمہِ ساتہٕ چھُ پَرُن، اَمیُک معنی گژھِ سمجھُن، اَمیُک مفہوٗم گژھِ سمجھُن۔ اَکھ گوٚو کوٗٹۍ کلمہٕ پَرُن، سُہ گژھِ نہٕ پَرُن، نہ نہ، کوٗٹۍ کلمہٕ گژھِ نہٕ پَرُن کینٛہہ۔ کلمہٕ گژھِ پَرُن معنی سان، اَمیُک معنی گژھِ سمجھُن، مفہوٗم گژھِ سمجھُن۔ یہِ بیان کوٚر شریعتن، یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ انبیاء کرام علیہم الصلوۃ والسلامن ہُنٛد گۄڈٕنیُک مقصد اوس لُکن ہُنٛد عقیدٕ صحیح کرُن اور بندن ہُنٛد رشتہٕ جوڑُن پننِس معبوٗدِ برحقس سۭتۍ اور دین اللہ تعالیٰ سٕنٛدِ خٲطرٕ خٲلص کرُن اور صرف اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ اور أتھۍ کُن لُکن دعوت دِنۍ۔ تِکیازِ اللہ رب العالمینٕے چھُ نفعُک تہٕ نۄقصانُک مٲلِک۔ یُتھ نہٕ تۄہہِ خیال گژھِ، یہِ نا یِوان چھُ سوشل میڈیاہَس پٮ۪ٹھ، یہِ مےٚ پٔتمہِ جمعہ تہِ ووٚن، یُس حظ یورٕ غریٖب آو، سُہ درٛاو أمیٖر بٔنِتھ۔ اکھ اوس ونان، سُہ اوس بے ریش، پلین شیو حظ کٔرِتھ، زن اوسُن بلڈوزر وویمُت۔ مےٚ لیٚچھے تٔمِس کومٮ۪نٛٹ۔ یہِ اوس ونان، ریٚشمالے، اَسہِ چھے پَیی، یِم پھلٲنۍ مُسلمان، یِم چھِ آمٕتۍ، ژےٚ چھے پتہ یِمن کیٛاہ ضروٗرت چھِ۔ مےٚ لیٚچھایس کومٮ۪نٛٹ مذاق نٕے، مےٚ اوس، ریٚشمالیا، یہِ نفر چھُے سیوٚدُے باسان زن مستوٗراتن منٛز، یہِ تہِ بناوتن مٔہنیوٗ۔ أمۍ کوٚر مذاق شریعتس، أسۍ تہِ کرو یِمن مذاق۔ ییٚلہِ یِم شریعتس کرن مذاق، أسۍ ہاوو یِمن دلیٖل انشاءاللہ۔ شریعتس منٛز چھُنہٕ قطعی طور مُسلمانس اجازت یہِ کہِ کاسہِ پنُن ریش۔ کاسیا؟ کائناتُک ساروی کھۄتہٕ خوٗبصوٗرت تریٖن روے مُبارک اوس رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد۔ کانٛہہ وَنیا مےٚ کانٛہہ ماجہِ ہُنٛد گوٚبُر، نہ حظ، یِمن کھۄتہٕ خوٗبصوٗرت اوس کانٛہہ؟ سُہ کُس ژھٕنہِ پننِس ایٖمانس ڈونٛٹھ؟ مگر اگر تُہۍ تاریخ چہِ کِتابہٕ پٔرِو، اتھ خوٗبصوٗرت روے مُبارکس پٮ۪ٹھ اوس ریشے مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا آسہِ خوٗبصوٗرت سُے ییٚمِس بُتھِس پٮ۪ٹھ ریش آسہِ، سُہ ہیٚکہِ نہٕ خوٗبصوٗرت ٲسِتھ یُس کالہٕ تہِ آسہِ درٛوت وایان تہٕ صُبحس تہِ آسہِ درٛوت وایان۔ رب العالمین دِیِن وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ یا اتھ متعلق آسہِ، اتھ توحیدس متعلق، یہِ چھُ کلمہٕ گۄڈٕنیُکُے جُز بہٕ پٔتمٮ۪ن دۄن جمعہن اندر بیان کران، لا الہ الا اللہُک معنی تہٕ مفہوم۔ امہِ پتہٕ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقیدٕ چھُ صحیح کرُن، تیٚلہِ گژھن اعمال صحیح۔ رب دِیِن عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔